بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، بٔہِم سبق ڈل۔ مٲرۍ موٚنٛد باڈو ژٲنٛگجہِ نو درٛٮ۪تھ تینٛتٲل لوٗبوُن کاڈ تہٕ ٲنٛتہٕ روٚس۔ ڈل چھُ سرینگرس مشرقی اندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ مٲرۍ موٚنٛد گوٚو خۄشوُن، خوٗبصوٗرت۔ یہِ سر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشادٕ۔ کُشادٕ گوٚو کھوٚل۔ اَمہِ سرٕ کِس زیچھرس، سۄنرس، کھجرس تہٕ کُلہُم باڈوس مُتعلق چھِ مورخو مُختٔلِف اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ اَمیُک سۄنر 15 فُٹ پٮ۪ٹھ 30 تام لیکھان تہٕ ڈلس أنٛدۍ أنٛدۍ بالہٕ تینٛتالہِ چھِ لوٗبوٕنۍ۔ ڈل سرس چھِ جنوٗب اندٕ آنچار، چنار باغ، سلیمان ٹینگ، پری محل، مشرق اندٕ چشمہ شاہی، اشبر، نشاط باغ، شالمور باغ، ہٲروَن، شمال کہِ طرفہٕ تیل بل، ہٲروَن، مغرب اندٕ نسیٖم باغ، حضرت بل، کوہ ماران، عیشٲیی باغ، نندٕ پور تہٕ جنوب مغرب طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ ڈلس چھِ ترٛےٚ باغیہِ، باغیہِ گٔے حصہٕ، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ سٔدرٕ کھوٚن۔ بوٚڑ ڈل، اَمہِ کِس مشرقس منٛز چھِ بالن ہٕنٛز زیٖٹھ تگ، تگ گٔے لٲنہٕ۔ اَمہِ کِس دامنس پٮ۪ٹھ چھِ نِشاط باغ تہٕ شالمور باغ۔ مغرب اندٕ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ۔ شمال اندٕ چھُس تیل بل۔ بڈشاہن ٲس حضرت بلس برونٛہہ کنہِ ڈلس منٛز سۄنہٕ لانٛک تعمیٖر کٔرمٕژ۔ پتہٕ گوٚو لۄکُٹ ڈل۔ یہِ چھُ سلیمان ٹینگہٕ پٮ۪ٹھ نِشاط باغس تام کاڈ کٔڑِتھ۔ کاڈ کٔڑِتھ گوٚو وہرٲوِتھ چھُ، پھٔہلِتھ چھُ۔ اَمہِ کِس جنوٗب اندٕ کِس بٔٹھِس پٮ۪ٹھ چھُ گُپکار۔ اَتھ منٛز چھِ رۄپہٕ لانٛک، یِم ٲس سلطان حسن شاہن تعمیٖر کرنٲومٕژ۔ اَمہِ پتہٕ گوٚو ڈلٕچ ترٛیٚیِم باغے، ترٛیٚیِم حصہٕ سٔدرٕ کھوٚن۔ یہِ حصہٕ چھُ کوہِ ماران یا زِ ہارِ پربت کِس دامنس تام پھٔہلِتھ۔ اَمہِ کِس شُمالس منٛز چھِ یونیورسٹی، مغربس منٛز چھُس لال بازر تہٕ کوہِ ماران۔ ڈل چھُ کُل عالمس منٛز ناماوار، عالم گوٚو دُنیا۔ لارن صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروِیو کھۄتہٕ مٲرۍ موٚنٛد۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ سٲلہٕ مٔتۍ ڈل سٲلَس یِوان۔ شِکارٮ۪ن منٛز ڈل سٲل کرُن چھُ فرحت تہٕ تراوت بخشان۔ برٛونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپدان۔ اَمِکۍ ندٕرۍ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اَتھ سرس منٛز چھِ وۄپدن واجنہِ پیٚژ چھِ وۄگٕوۍ تہٕ ژٲنٛگجہِ بیترِ یِوان بناونہٕ۔ ڈل سر چھُ کٔشیٖرِ ہٕنٛز شوٗب۔ کٔشیٖرِ ہُنٛد حُسُن چھُ ڈل سر ورٲے اڈلیُک۔ ڈلُک وجوٗد چھُ خطرس منٛز پیوٚمُت۔ اَتھ منٛز آسہٕ ؤری وادو پٮ۪ٹھ اورٕ یورٕ پکناونہٕ واجنہِ پُتٕل وارِ بناونہٕ یِوان، یِمن منٛز وۄنۍ ٲنٛتہٕ روٚس ہُرٮ۪ر سپدیومُت چھُ۔ گوٚو واریاہ چھِ یِم۔ لوٗکھ چھِ ڈل پُروان تہٕ زٔمیٖن بناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کران۔ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان، گوٚو یہِ چھُ لۄکٹان، ژَمان۔ لوٗکھ چھِ ڈل پُروان، پُروان گوٚو یِم چھِ اَتھ بَرٲے کران، پَتہٕ چھِس بناوان زٔمیٖن، اَتھ پٮ۪ٹھ قبضہٕ کران۔ لوٗکھ چھِ ڈلس منٛز بول براز، بول براز گوٚو پِشاب تہٕ نجاست، موم جام، لِفافہٕ، گرو منٛز نیرن وول ژھۄٹھ تہٕ باقی غلاظت دٲرِتھ دِوان، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھُ۔ ڈلُک ژوٚک پُرنہٕ یِوان چھُ تہٕ ڈل ژَمان چھُ۔ یِتھ پٲٹھۍ چھُ ڈلُک ماحول اولوٗدٕ سپدان۔ ماحول گوٚو اوٚنٛد پوٚک۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھِ اَمہِ خٲطرٕ گنٛڈٕلۍ پٲٹھۍ کوٗشِش جٲری تھٲوِتھ، مگر لوٗکن پَزِ پانہٕ تہِ اَمہِ خٲطرٕ کوٗشِش کرٕنۍ۔ یَتھ قۄدرتٕچ یہِ نودرٛٮ۪تھ، نودرٛٮ۪تھ گوٚو عجیٖب چیٖز، تہٕ کٔشیٖرِ ہٕنٛز شوٗب بچاونہٕ ہیٚکہِ یِتھ۔ بچو، پَرو أسۍ لفظ تہٕ معنی۔ باغیہِ گٔے حصہٕ، باغے لفظُک جمع۔ تگ گٔے قطار، لٲنہٕ۔ لانٛک گٔے زٔمیٖن ژکُل، یَتھ ژۄپٲرۍ آب آسہِ، جزیٖرٕ۔ سُہ زٔمیٖن ژکُل یُس یَتھ أنٛدۍ أنٛدۍ آسہِ آب، منٛزباگ آسہِ خۄشٕک زٔمیٖن ژکُل۔ بڈشاہ، سلطان زین العابدین۔ لارنس صٲب، سر والٹر لارنس، یُس بندوبستُک کمشنر اوس۔ فرحت گٔے خوشی، تراوت گوٚو سرٛیٚہہ شہجار، پیٚژ گٔے زیوٗٹھ نرم گاسہٕ، یتھ وگٕے ووننہٕ چھِ یِوان۔ بول براز گوٚو پِشاب، نجاست، نو درٛٮ۪تھ گٔے عجیٖب چیٖز۔ پٔتِل وٲر گٔے یِرٕ ترٛاونہٕ باپتھ یِکوَٹہٕ گٔنٛڈۍمٕتۍ کوٗٹۍ، یِمن پٮ۪ٹھ میٚژ بَرٲے کٔرِتھ اورٕ یورٕ پَکناونہٕ یِنہٕ واجیٚنۍ وارِ بناونہٕ یِوان چھِ۔ پَتُل گوٚو نرٕ کانٮ۪ن تہٕ پیٚژ بناونہٕ آمُت راد تہٕ وانٛکہٕ پَتُل، کانہِ پَتُل تہِ چھِ وَنان۔ بَچو، اِنشاء اللہ پَگاہ کَرو أسۍ اَمِکۍ سوال جواب۔